ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ سٔتمہِ جمٲژ ہُنٛد کٲشُر پران، تہٕ مےٚ ووٚن تۄہہِ اوترٕ تہِ، یِم اَتھ منٛز کینٛہہ یِم لیسن ٲسۍ، تِم مۄکلٲے أسۍ، تہٕ وۄنۍ کران چھِ أسۍ اَتھ گرٛیمر ؤرٕک آز۔ پتہٕ پرو أسۍ، بیٚیہِ کرو أسۍ اَتھ نَیہِ سرٕ رِوِجن۔ آز لیکھو أسۍ پننِس ہیڈ ماسٹر صٲبس، لیکھِو تُہۍ فیٖس معاف کرنہٕ خٲطرٕ درخواست۔ بچو، بہٕ وَنہٕ تۄہہِ، درخواست گوٚو یُس اَسہِ کینٛہہ دفتری آسہِ، سکوٗلَس منٛز آسہِ، کُنہِ آفسَس منٛز۔ بیٛاکھ چھِ أسۍ لیکھان چِٹھۍ۔ چِٹھۍ چھِ أسۍ لیکھان رِشتہٕ دارَس، یارَس دوستَس۔ درخواست گوٚو یُس اَسہِ کُنہِ دفترَس منٛز آسہِ لیکھُن، سکوٗلَس منٛز آسہِ لیکھُن۔ بخدمتِ جنابِ ہیڈ ماسٹر صٲب، گورنمنٹ گرلز مِڈل سکوٗل ہندوور۔ لیکھو أسۍ پننِس سکوٗلُک ناو، پننِس ہیڈ ماسٹر صٲبَس لیکھو چِٹھۍ۔ جنابِ عٲلی، عرض حض چھُم یہِ زِ بہٕ چھُس یَتھ سکوٗلَس منٛز سٔتمہِ جمٲژ پَران۔ میون مول چھُ واریاہ غریٖب، سُہ ہیٚکہِ نہٕ میون سکوٗل فیٖس بٔرِتھ۔ تہٕ مہربٲنی کٔرۍتو تہٕ مےٚ کٔرۍتو سکوٗل فیٖس معاف، بہٕ روزٕ ہا بَڑٕ شُکُر گُزار۔ تُہُنٛد تٲبیدار محسن، جماعتِ سٔتِم۔ تٲریٖخ گوٚو آز 13 جُلاے 2020۔ ٹاٹھیو بچو، مےٚ لیوٗکھ اَتنَس محسن، أکِس بچہٕ سُنٛد ناو۔ تُہۍ لیکھِو اَتَتھ پَنُن پَنُن ناو، لیکھَن سٲری بچہٕ۔ مےٚ وَنیٛاو تۄہہِ پٔتمہِ لَٹہِ تہِ، اگر کانٛہہ بچہٕ چھُ کلاس وٕچھان، سُہ ترٛایہِ ہے پَتہٕ یہِ کٲم، ہایہِ ہے یَتھ ای لٔرنِنٛگ گرُپَس پٮ۪ٹھ، تہٕ مےٚ تہِ لَگہِ ہے پَتہ، نہ سا اگر أسۍ کلاس چھِ دِوان، تہٕ یِم چھا وٕچھان کانٛہہ، تُہۍ چھُوا یہِ کٲم لیکھان؟ مگر کٲنٛسہِ بَچَن ترٛٲو نہٕ یَتھ پٮ۪ٹھ یہِ کٲم۔ اِنشاء اللہ، مےٚ چھُ اُمید کہِ تُہۍ کٔرِو یہِ کامہِ ہن تہٕ بیٚیہِ ہٲیِو مےٚ۔ تہٕ بیٚیہِ پَرٕ بہٕ اَکہِ لَٹہِ، بخدمتِ جنابِ ہیڈ ماسٹر صٲب، گورنمنٹ گرلز مِڈل سکوٗل ہندوور۔ جنابِ عالی، عرض حض چھُم یہِ زِ بہٕ چھُس یَتھ سکوٗلَس منٛز سٔتمہِ جمٲژ پَران۔ میون مول چھُ واریاہ غریٖب، سُہ ہیٚکہِ نہٕ میون سکوٗل فیٖس بٔرِتھ۔ مہربٲنی کٔرۍتو تہٕ مےٚ کٔرۍتو سکوٗل فیٖس معاف، بہٕ روزٕ ہا بَڑٕ شُکُر گُزار۔ تُہُنٛد تٲبیدار محسن، جماعتِ سٔتِم۔ محسنٕچ جایہِ لیکھِو تُہۍ پَنُن پَنُن ناو، کورِ لیکھَن پَنُن ناو، لٔڑکہٕ لیکھَن پَنُن ناو۔ تہٕ بَچو، تُہۍ لیکھِو یہِ چِٹھۍ پنٛنہِ کاپی پٮ۪ٹھ تہٕ پَتہٕ کَرو أسۍ صُبحَس اَتھ بیٚیہِ کینٛہہ گرٛیمر ؤرٕک۔